حضرت شاہ ولایت چھُ حدیثس روایت کران۔ صحاح ستہس منٛز چھُ حدیث مبارک۔ باب العلم چھُ حدیثس روایت۔ حضرت علی اوس نا علمُک دروازٕ۔ نبی پاکو فرمو باب العلم، علمُک دروازٕ۔ یِہوٚے علی چھُ روایت کران رضی اللہ تعالیٰ۔ حضرت شاہ ولایت بیان کران، فرمان، اذا كانت ليلة النصف من شعبان، ییٚلہِ شعبانٕچ 15ہِم راتھ آسہِ آسان، کۄس؟ 15ہِم راتھ۔ فرمان، ان اللہ ینزل الی السماء الدنیا، رب چھُ امہِ رٲژ گۄڈنِکِس آسمانس پٮ۪ٹھ یِوان۔ کوٚت چھُ یِوان؟ گۄڈٕ۔ اہن حض، حضرت علی۔ کیٛاہ حض فرمان؟ ٹاٹھۍ نبیَن کیٛاہ فرمو؟ پتہٕ کیٛاہ چھُ کران؟ شاہ ولایت سٕنٛدۍ الفاظ بوٗزِو۔ فرمان، کائناتٕکۍ نبیَن فرمو، ییٚلہِ گۄڈنِکِس آسمانس منٛز چھُ پروردگار پنُن نزول اجلال فرماوان یتھ رٲژ اندر، فرمان، فیقول، اتہِ چھُ پتہٕ ندا آسان کران۔ کُس؟ بڑِ ؤنِو سٲری، کُس ندا کران؟ ذاتِ پاکہِ حضرتِ۔ گۄڈنِکۍ آسمان پٮ۪ٹھ چھُ رب ندا کران۔ بوز میانہِ جوانا، فرمان رب چھُ ونان، الا من مستغفر فاغفر لہ۔ ہو ولا چھُوا کانٛہہ گۄناہ گار، مٔنٛگواس گۄناہن مغفرت، از کرس گۄناہن مغفرت۔ فرمان دوٚیِم کرٛٮ۪کھ چھُ دِوان، الا من مسترزق فارزقہ۔ رب چھُ دوٚیِم کرٛٮ۪کھ ییٚمہِ رٲژ اندر دِوان پننٮ۪ن مانن والٮ۪ن، پننٮ۪ن یِمن بندن چھُ آلو دِوان، الا من مسترزق فارزقہ۔ ہو ولا چھُوا کانٛہہ بے روزگار، از مٔنٛگِو خدایس، از کرس عزتُک روزگار عطا۔ فرمان ترٛیٚیِم کرٛٮ۪کھ دِوان، الا من مبتل فاعافیہ۔ ہو چھُوا کانٛہہ بٮ۪مار لد، چھُوا کانٛہہ مریض دار، چھُوا کانٛہہ ییٚمِس دادیو نیال آسہِ کھیوٚمُت، چھُوا کانٛہہ مرض دار، از مٔنٛگِو، از کرہس دادِس دوا۔ از کرس دٲدِس، یہِ کُس آسان ندا کران؟ کمہِ رٲژ؟ ییٚلہِ وۄنۍ ژٕ تہٕ بہٕ شۄنٛگِتھ روزو، ؤنِو، یہِ عظمت گژھیا حٲصِل؟ یہِ برکت گژھیا حٲصِل؟ دَپان، یہِ چھُ کرٛٮ۪کہٕ دِوان رب گۄڈٕنِکِس آسمانس پٮ۪ٹھ۔ چھُوا کانٛہہ رِزق ژھانٛڈن وول؟ وَلہ مٔنٛگِو، بہٕ دِمو رِزق۔ چھُوا کانٛہہ گۄنہَن مغفرت ژھانٛڈن وول؟ وَلہ منٛگہٕ، بہٕ ہا کرے گۄنہَن مغفرت۔ چھُوا کانٛہہ دٲدۍ لد؟ چھُوا کانٛہہ مرض لد؟ چھُوا کانٛہہ پریشانہِ حال؟ چھُوا کانٛہہ قرض دار؟ وَلہ مٔنٛگِو، از ہا کرے چٲنِس قرضس ادا۔ او، ربے اورے ژھانٛڈان، ربے اورے یِوان رحمت دِنہِ۔ أسۍ روزو بسترس پٮ۪ٹھ، گدیلن پٮ۪ٹھ شۄنٛگِتھ تہٕ تتھ منٛز چھا رب سٕنٛز کانٛہہ مسلہٕ؟ سۄ کس سٕنٛز بے نصیٖبی چھِ؟ سۄ کس سٕنٛز بد نصیٖبی چھِ؟ اوے دوٚپ، درِ کریم سے بندے کو کیا نہیں ملتا، مگر جو مانگنے کا سلیقہ ہے اس طرح مانگو۔ دپان خداے سٕنٛدِ دربار منٛزٕ چھُنہٕ کانٛہہ تہِ انسان خٲلی گژھان، مگر یُس منٛگنُک طریٖقہٕ چھُ سُہ کر ژٕ اختیار۔ یُس منٛگنُک طریٖقہٕ چھُ سُہ کر۔ درِ کریم سے بندے کو کیا نہیں ملتا۔ وَن کیٛاہ چھُنہٕ خداے سٕنٛدِ دربار منٛز میلان؟ کانٛہہ چیٖز چھا یُس نہٕ تتہِ میلیو؟ ہے، زُو میلیوٕے تہٕ تتی، جان میلیوٕے تہٕ تتی، جوٲنی میلے تہِ تتی، مول موج میلیوٕے تتی۔ درِ کریم سے بندے کو کیا نہیں ملتا، مگر جو مانگنے کا سلیقہ ہے اس طرح مانگو۔ اسہِ چھُنہٕ سلیقہٕ منٛگنُک۔ یہِ چھِ عظمت واجنہِ رٲژ اندر تہِ ییٚلہِ أسۍ شۄنٛگِتھ روزو، گدیلس پٮ۪ٹھ آرام کرو، موبایل چلاوو 2 بجہِ تام، پاکستان انڈیہُک میچ کرو، تتھ کرو شب بیدٲری، تتھ ژھانٛڈو نہٕ دلیٖل کُنی، تتھ ونو نہٕ کُنی حدیثس منٛز چھا۔ اگر بیٚیہِ کانٛہہ میچ آسہِ، مٲنٛزِ راتھ آسہِ، پوٗرٕ شب کرو، تتھ ژھانٛڈو نہٕ دلیٖلا۔ یتھ رٲژ شۄنٛگو گدیلس پٮ۪ٹھ۔ اے افسوس۔ ژٕ وٕچھ کوٚت چھُ ووتمُت سون جوان، سون معاشرٕ کوٚت ووت۔ تۄہہِ چھا پَے انڈیا پاکستان میچ آسہِ پگاہ؟ اگر رٲژ اندر آسہِ، تۄہہِ چھا پَے کانٛہہ شۄنٛگہِ؟ نہ، بڑِ کٔرِو کتھ، بڑِ کٔرِو کتھ۔ شۄنٛگیا کانٛہہ؟ کبھی نہیں۔ کیٛاہ سا چھِ انڈیا پاکستان میچ؟ تتہِ میلٮ۪س نہ واریاہ، تتہِ چھُ جنت حٲصِل گژھان میچ وٕچھِتھ۔ تتہِ چھُ مُفتٕے جنت حٲصِل۔ تتہِ گوٚو شب، تتہِ گٔے بیدٲری، تتہِ گٔے، ییٚلہِ پتہٕ پٲکِستان زینہِ، پتہٕ گٔے ڈول تماشا، پتہٕ گٔے کرٛکہٕ، پتہٕ گٔے ٹاس۔ تمہِ ساتہٕ چھُنہٕ بیٚیِس کٲنٛسہِ تکلیٖف واتان۔ اللہ۔ تمہِ ساتہٕ چھُنہٕ کٲنٛسہِ تکلیٖف واتان۔ ٹاس ترٛاونہٕ سۭتۍ نہٕ تمہِ ساتہٕ کٲنٛسہِ تکلیٖف واتان۔ کرٛکہٕ دِنہٕ سۭتۍ چھُنہٕ ہمسایس بِچارس نِندٕر ضایع گژھان۔ مگر افسوس، ییٚلہِ وۄنۍ شیٚمہِ قدرِ منٛز بیدٲری کرو، پتہٕ چھُ تکلیٖف لگان۔ تُہۍ وٕچھِو، أسۍ کوٚت وٲتۍ۔ سون سسٹم مۄکلیو۔ یِم عبادت گاہ، یِم مسجد آسہٕ آباد آسان برونٛٹھ، آسہٕ آسان کِنہٕ نہٕ، ییٚتہِ چھِ بُزرگ تہِ۔ پتہٕ اوس یِوان اِنسان، پتہٕ اوس منٛگہٕ منٛگ کران۔ رۄب تعالیٰ اوس أمۍ سٕنٛدِس نارس گُلزار أسۍ ژھٕنِکھ یِمو مجلسو نِش تہِ دوٗر کٔرِتھ۔ ہاں، پگاہ آسہِ انڈیا پاکستان میچ، تَمہِ ساتہٕ پیٚتن زٕ شب کرٕنۍ۔ کانٛہہ مسلہٕ چھُنہٕ، تَتہِ چھُ پاکستانس میچ، انڈیاہس میچ، تَتہِ کیٛاہ بنہِ؟ کتھ آیا سمجھ؟ ایک بات میرے جوانو یاد رکھو، یہِ تھٲیزیو دھیان، یہِ تھٲیزیو دٮ۪ماغس منٛز نہٕ کینٛہہ، گۄڈٕ ؤنۍزیو دِلس پٮ۪ٹھ، پتہٕ وٕچھزیو، پتہٕ سوٗنٛچزیو۔ ییٚمہِ ساتن تہِ خۄدا یاد کٔرِہُن، ییٚمہِ ساتن تہِ خۄدا یاد، اللہ تعالیٰ ترٛاوِوٕ نہٕ تنہا۔ مسجدِ منٛز کٔرِہُن، گرن منٛز کٔرِہُن، دُکانس پٮ۪ٹھ کٔرِہُن، دفترس منٛز کٔرِہُن، زٔمیٖنس پٮ۪ٹھ کٔرِہُن، قسمِ خۄدا، ییٚتٮ۪س تہِ یاد کٔرِہُن، تتٮ۪س وٕچھزیو تٔمۍ سٕنٛز قریب۔ تتٮ۪س وٕچھزیو تٔمۍ سٕنٛز۔ سونے سے بہتر ہے مسجد میں عبادت کرنا، سونے سے بہتر ہے مسجد میں ذکر کرنا۔ امہِ کھۄتہٕ چھا بہتر کِنہٕ نہٕ؟ نہ، کتھ کٔرِو۔ مےٚ ووٚن تۄہہِ گۄڈَے، شۄنٛگُن چھُ پوٗرٕ ؤرۍ یَس، مگر یہِ راتھ یی نہٕ دُبارٕ، یہِ چھِ اکھ راتھ۔ اس لیے چھُ اتھ منٛز منٛگہٕ منٛگ کرٕنۍ، دپ پروردگار کرٮ۪س حفاظت۔